ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمہِ لٹہِ ٲسۍ أسۍ ویتستا اوپیرا منٛزٕ یُس اکھ حصہٕ اوس آمُت کڑنہٕ، یتھ ریٚشوارِ ویتستا رٲچھ، سُہ پریو اَسہِ تہٕ کریو سُہ مُکمل۔ تہٕ آز پکو أسۍ برونٛٹھ کُن تہٕ کرو اَمے یُس یہِ اَسہِ سبق پوٚر، اَمِچ مشق کرو۔ مشق چھُ گۄڈٕنیُک سوال، لفظ تہٕ معنی۔ لفظ چھِ یَتھ اَکہِ اَندٕ، بیٚکہِ اَندٕ چھِ معنی۔ ریٚشوٲر گٔے ریٚشَن ہٕنٛز روزَن جاے یا کٔشیٖر۔ ویتستا گوٚو وٮ۪تھ یا جہلِم۔ امرتھ گوٚو لَسَن ووٗنۍ آبِ حیات، یُس چٮ۪تھ وننہٕ پٲٹھۍ مران چھِنہٕ۔ تہٕ دَپان امرتھ ہسا گوٚو آبِ حیات۔ دَپان آبِ حیات اگر کانٛہہ چیٚیہِ، سُہ نہ سا چھُنہٕ مران کینٛہہ۔ یہِ چھُ آمٕژ کَتھ وَننہٕ، تہٕ نَتہٕ کَتھ چیٖزَس چھُ ییٚتہِ، مٲنۍ تو تُہۍ، ہمیشہِ روزُن۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ، تَتھ چھُ، مطلب، پرٛٮ۪تھ کانٛہہ چیٖز یُس چھُ، تَتھ چھُ زوال یِوان۔ یعنی اگر اِنسان چھُ، أمِس تہِ چھُ، یہِ چھُ مران، یا کُلۍ کٔٹۍ چھِ، تِم تہِ چھِ ہوٚکھِتھ پَتہٕ زٔمیٖن بُجی گژھان۔ تہٕ اس لیے چھُنہٕ یہِ، یہِ چھِ وَننَس منٛز یِوان کَتھ آبِ حیات، یعنی سُہ آب ییٚمہِ سۭتۍ زِندٕ، یُس زِندگی بخشہِ، یعنی ییٚمہِ سۭتۍ سُہ چٮ۪تھ یُس نہٕ اِنسان مَرِ کینٛہہ۔ مگر مَرُن چھُ زِندگی ہُنٛد اَکھ حِصہٕ، یُس زاو تٔمِس چھُ مَرُن، یُس پٲدٕ گوٚو تٔمِس چھُ فنا گژھُن۔ لَلہٕ واکھ، اَکھ کٲشِر شعرٕ ذاتھ، لَلہٕ دٮ۪دِ ہُنٛد کلام۔ تہٕ یہِ چھِ اَکھ لَلہٕ واکھ چھِ، یعنی واکھ چھِ، یُس کٲشِر شٲعری چھِ، تَتھ منٛز چھِ اَکھ ذاتھ یہِ تہِ واکھن ہٕنٛز، یِتھ پٲٹھۍ شیخ العالمن رحمتہ اللہ سٕنٛدۍ شرُکۍ چھِ۔ تہٕ دَپان، یہِ چھُ لَلہٕ دٮ۪دِ ہُنٛد کلام تہٕ اَتھ چھِ واکھ وَنان۔ شیخہٕ شرُکۍ، حضرت شیخ نور الدین رحمتہ اللہ علیہ ریشی سُنٛد کلام۔ تہٕ یعنی یہِ گوٚو شیخ العالم رحمتہ اللہ سُنٛد کلام، یَتھ وَنان چھِ شرُکۍ۔ ہم آغوش گٔے اکھ أکِس سۭتۍ سۭتۍ یا نکھٕ نکھٕ۔ یعنی ییٚتہِ کٔشیٖرِ اندر ٲسۍ بسان ہیٚنٛدۍ، مُسلمان، سِکھ، عیٖسٲے، پرٛٮ۪تھ کُنہِ فرقٕکۍ یِم لُکھ ٲسۍ، تِم ٲسۍ اِکوَٹہٕ بسان۔ تہٕ تَوَے اوس أمۍ اَتہِ ووٚنمُت، ہیٚنٛدۍ تہٕ مُسلمان ہم آغوش، یعنی ہیٚنٛدۍ تہٕ مُسلمان چھِ پانہٕ ؤنۍ اِکوَٹہٕ ییٚتہِ زِندگی گُزاران۔ وِگنہِ، اَکہِ قٕسمٕچ پٔری، ییٚمِس رٕژ شکل تہٕ مٔدٕر آواز چھےٚ آسان۔ تہٕ وِگِنۍ گٔیہِ، یہِ چھِ اَکہِ قٕسمٕچ پٔری اَکھ، دَپان ییٚمِس شکل تہِ چھِ آسان اَصٕل تہٕ ییٚمہِ سٕنٛز آواز تہِ چھِ آسان بَڑٕ میٖٹھ۔ اوپیرا، بٲتَن منٛز لیکھنہٕ آمُت نَژَن پٲتھٕر۔ تہٕ یہِ چھُ اوپیرا کیٛاہ چھُ آسان؟ یہِ چھُ آسان اَکہِ قٕسمُک بٲتھ اَکھ۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ یہِ چھِ، مٲنۍ تو تُہۍ، نَژان نَژان ییٚمہِ ساتہٕ پٲتھٕر کَران چھِ، تہٕ یَتھ مِثال تُہۍ بانٛڈٕ پٲتھٕر چھِ آسان، سُہ گٔے اَکہِ قٕسمٕچ پٲتھٕر۔ یہِ پٲتھٕر چھِ آسان بیٚکہِ قٕسمٕچ پٲتھٕر، یَتھ منٛز کٲشِر پٲٹھۍ گٮ۪وان گٮ۪وان تہٕ نَژان نَژان چھُ یِوان، مٲنۍ تو تُہۍ، کَتھ واتناونہٕ لوٗکَن تام۔ اَچھِ دٲر گٔیہِ لوٗکَن، لۄکچَن کورٮ۪ن ہُنٛد گِنٛدَن تماشہٕ یا گُڈِنۍ۔ تہٕ دَپان، یہِ چھِ اَچھِ دٲر کیٛاہ چھِ؟ دَپان، یِم لۄکچہِ کورِ آسان چھِ، تِمَن یُس گِنٛدَن تماشہٕ آسان چھُ، سُہ گُڈِنۍ، تَتھ چھِ اَچھِ دٲر وَنان۔ تہٕ وۄنۍ چھِ زیادٕ پَہَن یہِ استعمال گژھان، یُس أسۍ وَنان چھِ اَچھِ دٲر گٔیہِ، یعنی یِم کورِ، جوان کورِ۔ سۄرگ، جنت یا فردوس، یعنی سۄرگ گوٚو جنت یا فردوس۔ للتا دت، کٔشیٖرِ ہُنٛد مشہوٗر رازٕ، 725 عیٖسوی پٮ۪ٹھٕ 753 عیٖسوی تام، یعنی 28 ؤرِین اوس یہِ کٔشیٖرِ ہُنٛد رازٕ۔ بڈشاہ، سلطان زین العابدین، 1425 عیٖسوی پٮ۪ٹھٕ 1470 عیٖسویَس یَس کٲشِرۍ بوٚڈ شاہ یعنی بڈشاہ وَنان چھِ۔ تہٕ دَپان بڈشاہ کیٛاہ اوس؟ أمِس اوس اَصلی ناو سلطان زین العابدین۔ تہٕ یہِ اوس کٔشیٖرِ ہُنٛد رازٕ 1425 عیٖسوی پٮ۪ٹھ 1470 عیٖسوی تام۔ تہٕ دَپان أمِس ٲسۍ کٲشِرۍ وَنان بوٚڈ شاہ، یعنی یا بڈشاہ وَنان ٲسۍ کٔمِس؟ أمِس، یُس یہِ اوس زین العابدین۔ سنگر گٔے بال یا تھوٚد کوہ۔ تہٕ سانٮ۪ٹ چھُ انگریزی نظمہِ ہُنٛد اکھ قٕسم۔ تہٕ یِتھ پٲٹھۍ أسۍ یَتھ منٛز تہِ لیکھان چھِ، اُردوَس منٛز چھِ نظمہٕ یِوان لیکھنہٕ، تہٕ الگ الگ قٕسمَن ہٕنٛز چھِ جناب محترم نظمہٕ۔ تہٕ یِتھَے پٲٹھۍ چھُ انگریزیَس منٛز تہِ اکھ نظم، تَتھ چھِ سانٮ۪ٹ وَنان۔ تہٕ اَمہِ برونٛٹھ کُن پَکو، اَمہِ پَتہٕ چھُ اَتھ دوٚیِم سوالہٕ۔ دوٚیِم سوال وٕچھتو تُہۍ، چھُ ییٚتہِ نَسٕے، جواب چھِ لیکھٕنۍ یِمَن سوالَن۔ تہٕ گۄڈٕنیُک سوال چھُ، رِش وارِ کیٛاہ چھُ أنٛدۍ أنٛدۍ؟ یعنی یُس یہِ سٲنۍ رِش وٲر چھِ کٔشیٖر، یَتھ کیٛاہ چھُ أنٛدۍ أنٛدۍ؟ جواب، رِش وارِ چھِ أنٛدۍ أنٛدۍ تھٔدۍ تھٔدۍ بال۔ تہٕ یَتھ چھُ أنٛدۍ أنٛدۍ کیٛاہ؟ تھٔدۍ تھٔدۍ بال۔ دوٚیِم سوال چھُ، وٮ۪تستا کَتھ چھےٚ رٲچھ؟ جواب گوٚس، وٮ۪تستا چھےٚ رِش وارِ رٲچھ۔ تہٕ دَپان وٮ۪تستا، وٮ۪تستا گوٚو دٔریایہِ جہلِم۔ تہٕ یہِ کَتھ چھُ رٲچھ؟ یہِ چھُ رِش وارِ یعنی کٔشیٖرِ رٲچھ۔ ترٛیٚیِم سوال چھُ، کُس چھُ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان؟ دَپان وۄنۍ چھُ بیٛاکھ سوال کہِ ویٚتھِ بٔٹھۍ بٔٹھۍ تہٕ کُس چھُ خانقاہ کُن تہٕ پربت کُن پکان؟ جواب گوٚو، ویٚتھِ بٔٹھۍ بٔٹھۍ چھےٚ زنانہٕ خانقاہ تہٕ پربت کُن پکان۔ تہٕ ویٚتھِ بٔٹھۍ بٔٹھۍ کُس اوس پکان؟ یِم آسہٕ زنانہٕ پکان کوکُن؟ خانقاہ کُن یا پربت کُن۔ ژوٗرِم سوال، اَتھ اَتھٕ واس کٕمو چھُ رٕژرومُت؟ تہٕ دَپان یُس وۄنۍ یہِ اَتھٕ واس اَکھ أکِس سۭتۍ یِکوَٹہٕ رٔلِتھ مِلِتھ پَکُن، زِندگی گُزارٕنۍ، دَپان یہِ کٕمو اوس رٕژرٲیِتھ تھوٚومُت؟ جواب گوٚو، اَتھٕ واس چھُ لَلہٕ واکھو تہٕ شیخ العالم رحمتہ اللہ علیہ سٕنٛدیو شرُکیو رٕژرومُت۔ تہٕ دَپان أسۍ ہٮ۪کو یہِ اَتھٕ واس کٕمو تھوٚو رٕژرٲیِتھ؟ لَلہٕ دٮ۪دِ ہٕنٛدیو واکھو تہٕ شیخ العالم رحمتہ اللہ علیہ سٕنٛدیو شرُکیو۔ اَتھٕ واس چھُ ہیٚنٛدیو تہٕ مُسلمانو تہِ رٕژرومُت۔ تہٕ یہِ اَتھٕ واس رٕژروو کٕمو؟ ہیٚنٛدیو تہٕ مُسلمانو۔ یعنی تِم ییٚلہِ اِکوَٹہٕ زِندگی گُزٲرٕکھ پانہٕ ؤنۍ رٔلِتھ مِلِتھ۔ پوٗنٛژِم سوال چھُ، وٮ۪تھ کَمَن کَمَن رازَن کھٔژ ٹارِ؟ تہٕ وۄنۍ چھُ یہِ کٕمَن آیہِ پَسنٛد؟ یُس وٮ۪تھ چھِ، یہِ کٕمَن کٕمَن ٹارِ کھسُن گوٚو پَسنٛد یِنۍ۔ جواب گوس، وٮ۪تھ کھٔژ للتا دتس تہٕ بڈشاہس ٹارِ۔ تہٕ دَپان کٔشیٖرِ ہٕنٛدۍ زٕ مشہوٗر بادشاہ، اَکھ گوٚو للتا دت، بیٚیہِ بڈشاہ زین العابدیٖن۔ تہٕ دَپان یِمَن کھٔژ یہِ ٹارِ، یِمَن آیہِ یہِ پَسنٛد۔ تہٕ اَتھ سۭتۍ گوٚو فی الحال دوٚیِم سوال تہِ اَسہِ مُکمل۔ تہٕ اِنشاء اللہ باقٕے ہن یُس چھُ سُہ کَرو أسۍ آیندٕ۔ توٚتام دِیِو اِجازت، خدا حافظ۔